چٲنِس تہٕ میٲنِس غمخوار پیغمبرس کیٛاہ کیٛاہ وننہٕ یِوان، دگ ما چھے وۄتھان؟ آب اگر نلکن وُنہِ مۄکلی، ماجہِ بیٚنہِ سوزٮ۪کھ سڑکن پٮ۪ٹھ نٔٹۍ، ہے ہے، پروٹیسٹ کٔرِو، ہڑتال کٔرِو، باقٕے چیٖز کٔرِو، نلکن چھُنہٕ آبٕے۔ ہتے ییٚمہِ سٕنٛدِ سۭتۍ یِمن ماجن دجن عزت میلیو، یِمن کورٮ۪ن ٲسۍ زِندَے دفن کران، یِمن ماجن نہ اوس نہٕ عزت تہٕ وقارٕے، یہِ عزت میلیو یہِ رسول کریم سٕنٛدِ وسیلہٕ۔ اوٗنٹ چھُ پاگل گژھان، دربارِ رسولس منٛز چھُ واتان، اوٗنٹ چھُ ژلان ژلان یِوان، اکھ روایت ژلان ژلان، بیٚیِس روایتس منٛز صاحبِ مالک آو در خدمتِ نبی علیہ الصلوۃ والسلام، ووٚنمَے پنُن مول موج، یا رسول اللہ، اوٗنٹ گوم پاگل، دروازے چھُنہٕ دِوان مُژراونہٕ، سُہ نہ حض دِوان تور کٲنٛسہِ یِنہٕ، یا رسول اللہ۔ فرماوان صحابہٕ تُلِن سۭتۍ، میانیو یارو، دروازٕ کھوٗلِو۔ اللہ، دروازٕ کھوٗل۔ ٹاٹھہِ نبی واتنایہِ ایٖزا، مٔژِو وٲتۍ۔ دوٚپُن، مےٚ ووٚن نا دروازٕ کھوٗلِو، دروازٕ کھوٗلِو۔ ییٚلہِ دروازٕ ترٛووُکھ یَلہٕ، اوٗنٹ آو دوان دوان، قدمہِ مُبارکن منٛز ترٛووُن پنُن کلہٕ۔ فرماوان، چشمو ووٚتھ اوٗنٹس اوٚش، حالہِ زار لوٚگ وننہِ رسول اکرمس۔ میانہِ نبی، پاگل کتہِ چھُس بنیومُت، دیوانہٕ کتہِ چھُس بنیومُت، بہٕ کتہِ چھُس ژٔپۍ لایان، بہٕ کتہِ چھُس یِمن ایٖزا واتناوان۔ ٹاٹھہِ نبی ووٚنمَے پنُن پان، یِم حض چھِنہٕ کٕہٕنۍ مٲلۍ پوٚتُر عشاء نماز پران، ییٚلہِ عشاء نماز واتان، یِم بیٚہوان گرن منٛز، میانہِ نبی، یِم بیٚہوان گرن منٛز۔ بہٕ چھُس دپان، رۄبہٕ سُنٛد عذاب ما یی، ییٚلہِ رۄبہٕ سُنٛد عذاب یی، بہٕ تہِ ما یِم تتھ منٛز، یا رسول اللہ؟ بہٕ نہ حض واتناوٕ نۄقصان۔ زُو دِوَن والہِ میانہِ نبی ووٚنمَے کرٛہُن ماز۔ اَسہِ کیٛاہ دٔلیٖل گٔے نَمَن وجوٗدَن؟ أسۍ ما دوٗرے ژورَن قدمَن دوٗر درٛایوتَن وُستُنہِ ہنانا؟ ہتہٕ حض میانہِ نبی ووٚنمَے پان، اَمہِ محبت خٲطرٕ گوٚژھ دِل آسُن۔ أمِس وُستُنہِ ہنانَس نَے دِلٕے یے لٔکڑِ تھم، مگر دستِ مُبارک ییٚلہِ میٲنۍ نبیَن لٲگِس، اللہ اکبر، لٔکڑِ تھمس محبت پھسیومُت دِلس منٛز رسول خداے سُنٛد۔ اللہ، لٔکڑِ تھم نہٕ جُدٲیی برداشت کران۔ چٲنِس تہٕ میٲنِس غمخوار پیغمبرس کیٛاہ کیٛاہ وننہٕ یِوان، دگ ما چھے وۄتھان؟ آب اگر نلکن وُنہِ مۄکلی، ماجہِ بیٚنہِ سوزٮ۪کھ سڑکن پٮ۪ٹھ نٔٹۍ، ہے ہے، پروٹیسٹ کٔرِو، ہڑتال کٔرِو، باقٕے چیٖز کٔرِو، نلکن چھُنہٕ آبٕے۔ ہتے ییٚمہِ سٕنٛدِ سۭتۍ یِمن ماجن دجن عزت میلیو، یِمن کورٮ۪ن ٲسۍ زِندَے دفن کران، یِمن ماجن نہ اوس نہٕ عزت تہٕ وقارٕے، یہِ عزت میلیو۔